اے میانہِ محبوب، فسأل رسول اللہ ان یرخص لہ، مےٚ چھا رۄخصت بہٕ پرہا گرِ نماز؟ اللہ اکبر، اللہ اکبر۔ مےٚ چھا رۄخصت بہٕ پرہا گرِ نماز؟ یہِ کُس چھُ؟ اعمیٰ۔ رِوایتن اندر آمُت أمۍ ووٚن، دوٚپُن، مدیٖنس آس کھۄر کھٔنِتھ، اتہِ آسہٕ کیٖڑے مکوڑے آسان، اتہِ آسہٕ دٔرِنٛدٕ سرپھ آسہٕ آسان، یِم آسہٕ آسان مُختٔلِف چیٖز۔ مےٚ حظ چھُ مُشکِلات واتان، شیٖشہٕ کنہِ چھِم سیٚدان، کھٲنہِ چھِم لگان، کنٮ۪ن سۭتۍ چھُس یِوان ٹھاسنہٕ، بہٕ پرٕ گرِ نماز یا رسول اللہ۔ میانہِ یارٕ، نیر پر گرِ نماز۔ میانہِ یارٕ، پر کتہِ نماز؟ یہِ درٛاو نٮ۪بر۔ یعنی بلا تشبیہ ؤنِو تُہۍ، یہِ ووت دروازس نِش، نبیَن فرمووُس، عبداللہ ابن مکتوم۔ دوٚپُن، کیٛاہ حظ یا رسول اللہ؟ دوٚپنَس، هل تسمع نداء أنت السميع العليم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب زدني علما، رب زدني علما، رب زدني علما۔ سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم۔ آمين يا رب العالمين۔ مسلمانو، سٔمِو سٲری، مٔنٛگِو معٲفی خۄداوندس۔ مسلمانو، سٔمِو سٲری، مٔنٛگِو معٲفی خۄداوندس۔ سٮ۪ٹھاہ کٔر گۄناہگٲری، مٔنٛگِو معٲفی خۄداوندس۔ سٮ۪ٹھاہ کٔر وۄنۍ گۄناہگٲری، مٔنٛگِو معٲفی خۄداوندس۔ اسہِ رخصت نمازن کوٚر، بُتھ پھیُر اسہِ زکاتس گٔے۔ اسہِ رخصت نمازن کوٚر، بُتھ پھِرِتھ أسۍ زکاتس گٔے۔ کٔر دیٖنس دغابٲزی، مٔنٛگِو معٲفی خۄداوندس۔ مسلمانو، سٔمِو سٲری، مٔنٛگِو معٲفی خۄداوندس۔ شرک و بدعت گوٚمُت ییٚتہِ عام، اسہِ مٔشرو پنُن رحمان۔ شرک و بدعت گوٚمُت ییٚتہِ عام، اسہِ مٔشرو پنُن رحمان۔ منٛگان غٲرن أسۍ چھِ یٲری، مٔنٛگِو معٲفی خۄداوندس۔ مسلمانو، سٔمِو سٲری، مٔنٛگِو معٲفی خۄداوندس۔ صُبحس شامس دۄہس راتس گُنٛڈ دستار شیطانس۔ صُبحس شامس دۄہس راتس گُنٛڈ دستار شیطانس۔ کران روٗدۍ بس تٔمِس رٲضی، مٔنٛگِو معٲفی خۄداوندس۔ جوانس گٔے مٔشِتھ اصحاب، کوریو ترٛوو پنُن نصاب۔ جوانس گٔے مٔشِتھ اصحاب، کوریو ترٛوو پنُن نصاب۔ چھُ ووٚلمُت نال بے حیٲیی، مٔنٛگِو معٲفی خۄداوندس۔ مُسلمانو سٔمِو سٲری، مٔنٛگِو معٲفی خۄداوندس۔ سٮ۪ٹھاہ کوٚر وَنے گۄناہ گٲری، مٔنٛگِو معٲفی خۄداوندس۔ سٲری حمد و ثنا، سٲرٕے بُزرگی تہٕ برتری خالقِ کائنات، مالکِ ارض و سما، بے شبہا، بے عدد درود و سلام ٲسِن رب ذوالجلال سٕنٛدِس پیغمبر، نبی رحمت، جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا، درود و سلام پتہٕ سورہ کوثر کِس تفسیرس اندر یُس تۄہہِ سماعت فرمووٕ نمازِ متعلق، تہٕ انشاءاللہ یہِ گفتگو تہٕ یہِ موضوع مزید برونٛٹھ پکناونہٕ خٲطرٕ کرو نمازِ متعلقٕے کتھ، یتھ اندر أزکِس موضوعس اندر خصوصاً آسہِ منتخب نمازِ باجماعت۔ انشاءاللہ پتہٕ آسہِ مفصل، یُس تۄہہِ سُہ وعدٕ چھُ کٔرِتھ، انشاءاللہ مفصل آسہِ نمازِ متعلق، مگر سُہ آسہِ انشاءاللہ محرم کیو کینٛژو خطبو پتہٕ، تِکیازِ وقتٕکۍ حالات تقاضہٕ چھِ کران موضوع بدلاونس پٮ۪ٹھ مجبوٗر۔ تہٕ انشاءاللہ أزکِس موضوعس یُس منتخب آو کرنہٕ، سُہ چھُ نمازِ باجماعت۔ تُہۍ سٲری چھِو یہِ کتھ زانان، یہِ تۄہہِ بوٗزوٕ تہِ، نماز چھِ دیٖنِ اسلامُک ستوٗن، پِلر، اکھ اہم جُز دیٖنِ اسلام۔ نمازِ بغٲر اکھ انسان ونہِ، مےٚ دی جنت پروردگار، یہِ چھُ بعید۔ تِکیازِ بیان کوٚر حضرت رسول رحمت صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، "ان للہ ملکا ینادی عند کل صلاۃ۔" نمازِ فجر واتان، نمازِ ظہر واتان، نمازِ مغرب واتان، نمازِ عشاء واتان، ییٚلہِ نمازِ ہُنٛد وقت چھُ، رب کائنات سٕنٛدِ طرفہٕ چھُ اکھ منٲدی مُسلمانن آسان ناد دِوان۔ رویہِ زمین کٮ۪ن انسانن آسان، بُزرگن، کورٮ۪ن، ماجن، بیٚنٮ۪ن آسان ناد دِوان یہِ ملٲیِک۔ دپان چھُ، "قوموا الی نیرانکم التی اوقدتموہا فاطفئوہا۔" یہِ ملک ونان جوانس، کورِ، ماجہِ، دپان چھُس بُلند آواز سان چھُس پُکاران، اے انسانا، اے بانگ بوزن والیا، اے بانگہِ ہٕنٛز آواز سماعت کرن والہِ، یُس نہ یُس گۄناہو سۭتۍ چھُتھ نار زولمُت، وۄتھ یہِ نار کر ژھٮ۪تہٕ۔ گوٚو نمازِ سۭتۍ چھُ نار، نارِ جہنم گژھان ژھٮ۪تہٕ۔ عذابِ جہنم نِش چھُس بچاوان پروردگار۔ گوٚو جہنم نِش بچنہٕ خٲطرٕ یُس گۄڈٕنیُک اسلامُک اہم ذٔریعہٕ چھُ توحید پتہٕ، سُہ چھُ أکِس مُسلمانس نماز۔ کیازِ؟ مرنہٕ پتہٕ یُس حساب لگہِ گۄڈٕنیتھ، سُہ لگہِ نماز۔ اول ما یحاسب به العبد الصلاۃ۔ گۄڈٕنیُک سوال کتھ آسہِ؟ نماز۔ ییٚمِس نماز درست، تٔمِس آسن باقٕے عملہٕ درست تہٕ تٔمۍ سٕے دی جنت۔ وٕچھان پروردگار، یُس مسجدو نِش روٗد دوٗر، یُس نمازِ نِش روٗد دوٗر، یہِ کٔرِن پنُن پان تیار، أمِس چھِ مرنٕچ تٲر تہٕ جہنم چھُس تیار تھوٚمُت رۄبِ کائناتن۔ کیازِ؟ ییٚلہِ تُہۍ قرآنِ مجیٖد کھوٗلِو، قرآنِ مجیٖدٕچ یہِ آیت آسِوٕ تۄہہِ قریباً قریباً سارنٕے زَنہِ۔ کیٛاہ؟ ییٚلہِ رۄبِ کائنات جنتین جنتس ترٛایہِ، جہنمین جہنمس ترٛایہِ۔ اَمہِ پتہٕ یِم جنتی کھسن جنتہٕ کٮ۪ن بٹھٮ۪ن پٮ۪ٹھ، اَمہِ پتہٕ وٕچھن یِم جہنمین کُن۔ اَتہِ کُس آسہِ؟ مُمکِن چھُ اَتہِ آسہِ مول تہِ، اَتہِ آسہِ بوے تہِ، اَتہِ آسہِ ہمساے تہِ، اَتہِ آسہِ گلی تہٕ کوچن ہُنٛد بانگہِ وِزِ زیٖنت بنن وول نوجوان۔ اَتہِ آسہِ بانگہِ وِزِ نمازِ وِزِ بے حیٲیی پھٲلاون واجِنۍ کوٗر تہِ۔ مگر یِم جنتی دِنکھ کرٛٮ۪کھ، ما سلککم فی سقر۔ ہو گامٕکۍ مقدمہ، ہے گامٕچ کوٗری، ہو نوجوانا، ما سلککم فی سقر، تُہۍ کٔمِو چیٖزن واتنٲوِو سقرس اندر؟ یِم کیٛاہ دِن جواب؟ جواب کیٛاہ دِن؟ دپن، قالوا لم نک من المصلین۔ اسہِ اوس خطا، ییٚلہِ اذان ٲس گژھان، أسۍ ٲسۍ گلی تہٕ کوچن بازرن ہٕنٛز زیٖنت بنان، أسۍ ٲسۍ موبایلٕکۍ دیوان بنان، أسۍ ٲسۍ بے حیٲیی جڑ سجاوان، مگر مسجد کُن ٲسۍ نہٕ پنٕنۍ قدم نِوان۔ قالوا لم نک من المصلین۔ گوٚو جہنمس واتنُک ذٔریعہٕ بے نمازی، جنتس واتنُک ذٔریعہٕ نماز۔ اکھ اہم عمل، اکھ مضبوٗط پِلر دیٖن اسلام۔ کیٛازِ قرآنِ مجیٖدن ووٚن، دوٚپُن، ان الذین آمنوا وعملوا الصالحات، بے شک یِمو لوٗکو ایمان اوٚن تہٕ پتہٕ کٔرِکھ اعمالِ صالحات۔ یُتُے نہٕ کٲفی، بیٚیہِ وٕچھزیو، واقاموا الصلاۃ، بیٚیہِ کٔرٕکھ نماز قٲیِم۔ بوز میانہِ محبوب پیغمبر صلی اللہ علیہ وسلم، ولا خوف علیہم ولا هم یحزنون۔ تۄہہِ آسِوٕ بوٗزمُت، مرنہٕ پتہٕ قبرِ ہُنٛد دہشت، مرنہٕ پتہٕ محشرُک دہشت، مرنہٕ پتہٕ جہنمُک دہشت۔ کوٗتاہ؟ مگر فرماوان ربِ کائنات، بشارت دِ میانٮ۪ن بندن یا رسول اللہ، بشارت دِ میانٮ۪ن تِمن بندن، یِم چٲنۍ اُمتی مسجدِ ہٕنٛز زیٖنت بنن یا رسول اللہ۔ یِم نماز پرن، یِم باجماعت نماز ہٕنٛدۍ عٲدی بنن، تِمن بن بشارت، تِمن دِ خوشخبری، دپُکھ، تۄہہِ نہ خوف تہٕ نہ بیم آسِوٕ در دربارِ حضرتِ رحمان۔ بغیر نماز مسلمان آسُن چھُ پننِس پانس ونُن بعید۔ یہِ چھَنہٕ پٔزۍ سچٲیی تہِ، اگر نہٕ یہِ نماز۔ کیٛازِ؟ بیان کوٚر ابو درداء رضی اللہ تعالیٰ عنہ، دوٚپُن، لا ایمان لمن لا صلاۃ لہ۔ قطعاً چھُنہٕ تٔمِس منٛز ایمان، ییٚمِس نہٕ آسہِ نماز۔ أسۍ گٔے دیوان، أسۍ گٔے بحث کرن وٲلۍ، أسۍ گٔے پانہٕ دیٖنٕکۍ ٹھیکہٕ دار۔ مگر ابو درداء صحابی رسول ونان، سُہ ہیٚکہِ نہٕ پانس مومن ؤنِتھ۔ پٔکِو برونٛٹھ، بیٛاکھ صحابی رسول کران بیان، ابن مسعود رضی اللہ تعالیٰ عنہ، دپان، من ترک صلاۃ فلا دین لہ۔ ییٚمۍ نماز کٔر ترک، تٔمِس چھُنہٕ دیٖن کِہیٖنۍ۔ یعنی سُہ ہیٚکہِ نہٕ دعوے دار ٲسِتھ، بہٕ چھُس دیٖنِ اسلامُک مانن وول۔ سُہ ہیٚکہِ نہٕ پٔزی یور پننِس دعواہس اندر ٲسِتھ، مےٚ چھُ تسلیٖم کوٚرمُت دیٖنِ اسلام۔ کیازِ دیٖنِ اسلامٕچ پہچان تہٕ بُتھ چھُ توحیٖد پتہٕ، سُہ چھُ نٮ۪ماز۔ سُہ چھُ نٮ۪ماز۔ پرٛٮ۪تھ کُنہِ عملہِ چھُ مۄل، قربٲنی چھُ مۄل، زکاتس چھُ مۄل، حجس چھُ مۄل۔ ییٚلہِ أکِس اِنسانس آسہِ گۄڈٕ نٮ۪ماز۔ یُتُے یوت نہٕ، پٔکِو برونٛٹھ بیان کران، عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ دپان، بیان کوٚر رحمتٕکۍ پیغمبر محمد رسول اللہ۔ حکم کوٚر حضرت رسول کریمن، ہنا کٔرِو غور، ہنا کٔرِو غور، دعوے دار مسلمانو، غور کر۔ وٕچھِو عبداللہ بن عمر کیٛاہ دپان، امرت ان اقاتل الناس، مےٚ دیُت حکم رسول کریمن صلی اللہ علیہ وسلم لوٗکن سۭتۍ روز جہاد کرن، قتال کرن۔ لوٗکن سۭتۍ روز جہاد کرن۔ مول کرے جہاد وۄنۍ، یہِ جہاد پننِس نیٚچوِس سۭتۍ؟ کورِ سۭتۍ کرے یہِ جہاد؟ وٕچھِو، دپان، مےٚ دیُتُکھ حکم لوٗکن سۭتۍ روز جہاد کرن، قتال کرن، حتی یشہدوا ان لا الہ الا اللہ وان محمدا رسول اللہ۔ اے عبداللہ ابن عمر، توٚتتھ تام روز لوٗکن سۭتۍ قتال کران، یوٚتتھ تام نہٕ لوٗکھ دِن گوٲہی، کُن چھُ معبودِ واحد، کُن چھُ مسجودِ برحق، حضرت رحمان۔ اللہ تعالیٰ سُنٛد بندٕ، اللہ تعالیٰ سُنٛد رسول چھُ محمد رسول اللہ۔ یُتُے یوت۔ یُتُے یوت، وٕچھِو کیٛاہ ووٚن عبداللہ بن۔ وَيُقِيمُوا الصَّلَاةَ، توٚتتھ تام روز لوٗکن سۭتۍ قتال کران، توٚتتھ تام روز لوٗکن سۭتۍ جہاد کران، توٚتتھ تام روز لوٗکن سۭتۍ لڑان، توٚتتھ تام روز تلوار بلند کران، یوٚتتھ تام نہٕ لُکھ پرن نماز۔ ہے، مےٚ اسلام ونان، ژٕ کر قتال کٔمِس سۭتۍ؟ اولادس سۭتۍ، کورِ سۭتۍ، یارس سۭتۍ، خاندارنہِ سۭتۍ۔ کوٚتتھ تام؟ یوٚتتھ تام نہٕ یہِ پرِ کلمہ شہادت پتہٕ نماز۔ اتھ اندر چھُ آمُت بیٛاکھ لفظ، وآتوا الزکاة، ویؤتوا الزکاة، بیٚیہِ دِیِن زکوٰۃ۔ اہمیت وٕچھِو۔ تُہۍ وٕچھِو سٲنۍ حالت کیٛاہ چھِ۔ یتھ قومس سۭتۍ جہاد کرٕ، یتھ قومس سۭتۍ لڑِ، رسول رحمت صلی اللہ علیہ وسلم قوم گژھِ دعویٰ، یتھ دعواہس اندر برونٛٹھ کہِ بہٕ چھُس پٔزیور اُمتی جناب محمد رسول اللہ۔ مسلمان جوانو، مسلمان کورو، قرآن کرن والیو، حٲضری بٲگراون والیو، شب کرن والیو، جمعہ دۄہ یِوان والیو، یہِ چھُ فرسوٗدٕ، یہِ چھُ رٮ۪واج۔ بٹن آسان بٔڑۍ دۄہ تہٕ تِم یِمن بڑٮ۪ن دۄہن۔ مسلمانن تہِ بنوو یہِ۔ پانٛژن ٹایمن ہُنٛد یہِ نمازُک یُس نہٕ پابند بنیو، تٔمِس سۭتۍ چھُ قتال کرنُک حکم کران رسول کریم۔ تٔمِس سۭتۍ چھُ جہاد کرنُک حکم کران حضرت رسول کریم۔ عمر ابن الخطاب کران بیان رضی اللہ تعالیٰ، دپان، لا حظ فی الاسلام لمن ترک الصلاۃ۔ ہے، تٔمِس چھُنہٕ کتھ کرنُک اجازت۔ ہے، تٔمِس چھُنہٕ دیٖنِ اسلامس منٛز جگہٕے۔ تٔمِس چھُنہٕ حصہٕ دیٖنِ اسلامس اندر یُس نہٕ پرِ نماز۔ مسجد ہٕنٛدۍ صدر، مسجد ہٕنٛدۍ منتظم، مسجد ہٕنٛدۍ زِٹھۍ، گامٕکۍ زِٹھۍ، شہرٕکۍ زِٹھۍ، اگر بے نمٲزۍ آسن، یِمن چھُنہٕ حق دیٖنِ اسلامس متعلق کتھ کرنُک، یوٚتتھ تام نہٕ نماز ہٕنٛدۍ پابند بنن۔ یوٚتَتھ تام نہٕ نٮ۪ماز پَرِ، أمِس چھُنہٕ حق بنان جنازس اندر شرکت کرنُک۔ أمِس چھُنہٕ حق بنان تعزیتس گژھنُے۔ کٕہٕنۍ ثواب لیکھٮ۪س نہٕ ربِ کائنات اگر نہٕ یہِ گۄڈٕ آسہِ۔ عبداللہ بن شفیق رحمت اللہ علیہ کرن بیان، دپان، کان اصحاب رسول اللہ صلی اللہ علیہ وسلم لا يرون شيئا من الأعمال تركه كفر غير الصلاة۔ نبی سٕنٛدۍ یار، نبی سٕنٛدۍ جانثار، صحابہ کبار ٲسۍ نہٕ کُنہِ چیٖزس کفر سمجھان۔ کفر ٲسۍ نہٕ کُنہِ چیٖزس سمجھان، سوائے ییٚلہِ اکھ انسان اوس ترٛاوان نٮ۪ماز۔ مسجد خٲلی، امام تہٕ مقتدی چھِ پٔتۍ کِنۍ زٕ۔ یہِ چھُ ہٲتھ تتھ گامس، یہِ چھُ ہٲتھ تتھ بستی۔ کتھ مسجد بناوٕنۍ؟ کتھ ترٛےٚ ترٛےٚ پور، ژور ژور پور بناوٕنۍ؟ کس لیے؟ جمعہ دۄہ یِیَن دمٲلۍ کرنہِ مسلمان۔ کس لیے؟ جمعہ دۄہ یِیَن ٹاٹھ ژٹنہِ مسلمان۔ پانٛژن ٹایمن ہٕنٛدٮ۪ن نٮ۪مازن ہُنٛد یُس نہٕ پابند بنیو، یہِ چھُنہٕ کانٛہہ حقٕے تھاوان کہِ بہٕ کیٛاہ چھُس دیٖنِ اسلامس اندر کانٛہہ حصہٕ تھاوان۔ آو نہٕ سمجھ عربی مولوی صٲب؟ دپان مکر غفلت ہسا دنیا چھُ فٲنی، بدن فٲنی چھِ فٲنی یہِ زندگٲنی۔ کیٛازِ؟ زن و مردن چھِ برگردن یہِ ارشاد، نمازن منٛز خداوند تھاون یاد۔ بیٚیہِ ونان مولوی صٲب، حدیثٕچ تشریح کران، کیٛاہ ونان؟ دپان، مسلمان بے نمازی شوٗبہِ کرنا آو۔ یہِ چھُنہٕ حق تھاوان، بہٕ چھُس مسلمان۔ قرآنس منٛز تٔمِس مُشرِک لقب آو۔ واقیموا الصلاة ولا تکونوا مع۔ چھُ حُکُم کُفُر برسر بے نمازیس، دِوان چھُنہٕ سجدٕ حضرات بے نیازس۔ چھِ یِم اہلِ ایمان اے پاک باز، پرن کر بے نمازیس تِم جناز۔ جید علماء چھِ یتھ کتھِ پٮ۪ٹھ متفق، بے نمازیس مہ پٔرِو جناز۔ جید علماء چھِ یتھ کتھِ پٮ۪ٹھ متفق، یِم دفنٲیِن مسلمانن ہٕنٛدِس مرگُزارس اندر۔ کیٛازِ؟ بے نمٲزی چھُ انتہٲئی وعید تہٕ انتہٲئی وول لیوٚکھمُت قرآنن تہٕ محمد رسول۔ بوٗزِو۔ فرمووُکھ، من حافظ علیہا کانت لہ برہانا و نجاتا یوم القیامہ۔ یُس سا یہِ پانٛژن ٹایمن نمازن گوٚو حفاظت کران، مرنٕچ چھس تٲر دلیل دِیس پروردگار۔ مرنٕچ چھس تٲر، ییٚلہِ پُل صراطس نِش واتہِ، اتی گژھِ انہِ گوٚٹ۔ پُل صراطس ترنہٕ خٲطرٕ آسہِ نہٕ لایٹ کِہیٖنۍ، مگر نماز دِیس روشنی۔ امہِ پتہٕ فرموو رسول کریم صلی اللہ علیہ وسلم، تُہۍ کیٛاہ فرموو؟ ومن لم يحافظ عليها لم تكن نورا وبرهانا ولا نجاة۔ یُس نہٕ نماز گوٚو پران، یُس نہٕ مسجد گوٚو یِوان، یُس نہٕ پانٛژن ٹایمن پابند گوٚو، نہ دِیس روشنی پروردگار، نہ دِیس دلیل پروردگار۔ اگر تۄہہِ یاد آسہِ، مےٚ ووٚن تتھ جمعہ کِس خطبس اندر، یہِ کُس بندٕ گوٚو یُس نہٕ رۄب سٕنٛدِ خٲطرٕ 5 یا 10 مِنٹ پھٕٹرایہِ؟ یہِ کُس بندٕ گوٚو یُس عیال خٲطرٕ دۄہ کرِ دربٕدر، مگر أمِس رۄب سٕنٛدِ خٲطرٕ پھٕٹرایہِ نہٕ 5 مِنٹ؟ یہِ کُس دعویدار اُمتی چھُ یُس موبایلس پٮ۪ٹھ گٲنٛٹہٕ تہٕ رٲژٕ راوراوِ، مگر نٮ۪مازِ خٲطرٕ 10 مِنٹ پھٕٹرایہِ نہٕ؟ یہِ کُس بندٕ گوٚو، یہِ کُس دعویدار اُمتی گوٚو یُس اللہ تعالیٰ سٕنٛدِ خٲطرٕ ٹایم؟ فرماو رسول کریم۔ امہِ پتہٕ وٕچھو سخت الفاظ کیٛاہ فرمٲے رسول کریم۔ فرمو، وكان مع قارون وفرعون وهامان وأبي بن خلف۔ مرنٕچ تٲر، فرعونس تھایس ہمساے پروردگار۔ علماء ونان، دپان مصرُک بادشاہ اوس فرعون، بنی اسرائیلس ظلم کرن وول، مگر ڈُبوو ربن کتھ اندر؟ سمندرس اندر۔ علماء دپان، رسول کریمن کیازِ ووٚن، بے نماز آسہِ فرعونس سۭتۍ؟ دراصل ییٚمِس شخصس حکومتُک، اقتدارُک گھمنڈ گٔژھِتھ نماز تراون وول بنہِ، یہِ آسہِ ہمساے فرعونس۔ وقارون وفرعون وهامان وأبي بن خلف۔ قارونس آس خزان، أمِس گوٚو خزانُک گُمنڈ۔ ییٚمِس مال دولتُک گُمنڈ گٔژھِتھ، مالس پتہٕ پتہٕ دورٲوِتھ، نماز ترک کرن وول بنہِ، یہِ آسہِ وۄنۍ ہمساے قارونس۔ یُس نماز تراون وول بنیو، ہامانس سۭتۍ تھایس پروردگار۔ دپان یہِ اوس مُلٲزِم فرعون سٕنٛدِس دربارس اندر۔ علماء ونان مطلب گوٚو، یُس مُلٲزِم بنیو، ڈاکٹر بنیو، انجینئر بنیو، مُلازمت دِژٕس رۄبِ کائناتن، مگر مُلازمت کِس آوریرس اندر ترٲوٕن نماز، یہِ آسِوٕ ہمساے، یہِ آسِوٕ سۭتۍ جہنمس اندر ہامانس۔ وأبي بن خلف، یہِ اوس سُہ بدبخت انسان یُس سٮ۪ٹھاہ دُشمن اوس محمد رسول اللہ، یُس دھمکی اوس دِوان، بہٕ حض کرتھ قتل یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ اوس مکُک بوٚڑ بارٕ تٲجر۔ دپان ییٚمِس تجارتُک گُمنڈ گوٚو، یُس تجارتس پتہٕ پتہٕ لوٚگ، یُس تجارت کِس آوریرس اندر لٔگِتھ نماز گوٚو تراوان، یہِ آسہِ ابی بن خلفس سۭتۍ۔ گرس اندر 10 بٲژ، کٔژ بٲژ مۄکلے؟ گرس اندر 10 بٲژ۔ فرعونس سۭتۍ کٔژ؟ تہٕ رسول کریمس کٔژ چھِ ہمساے؟ ہنا کٔرِو آواز۔ ابو بکر صدیقس کٔژ ہمساے؟ عمر ابن الخطابس کٔژ ہمساے؟ اے، ہمارا ٹھکانہ کہاں جا رہا ہے؟ راستہ کہاں جا رہا ہے؟ ہم کدھر بھٹک رہے ہیں؟ دعویدارو، نبیَس کۭتیاہ چھِو ہمساے؟ صدیقن کۭتیاہ چھِو ہمساے؟ شہداہن کۭتیاہ چھِو ہمساے؟ مگر بے نمٲزۍ شوٗبہِ نہٕ شہداہن سۭتۍ، بے نمٲزۍ شوٗبہِ نہٕ ابو بکر صدیقس سۭتۍ، بے نمٲزۍ شوٗبہِ نہٕ عمر ابن الخطابس سۭتۍ، بے نمٲزۍ شوٗبہِ نہٕ حضرت علی رضی اللہ تعالیٰ عنہ سۭتۍ۔ ہم کس کے ہیں؟ گریباں میں جھانک کے دیکھو، ہم کس کے ہیں، کس کے دوست بننے والے ہیں؟ کٔمۍ سٕنٛدۍ ہمساے چھِ؟ مسلمانو، پننِس پانس کٔرِو محاسبہٕ۔ نماز پٔرِو، نمازِ ہٕنٛدۍ عٲدی بٔنِو، پنُن اہل عیال۔ بہرحال، نمازِ خٲطرٕ گٔیوٕ تیار، مگر وۄنۍ چھُ سمجھُن، اتھ نمازِ چھِ ترٛےٚ قٕسم۔ اتھ نمازِ چھِ کٔژ قٕسم؟ ترٛےٚ قٕسم۔ اکھ گٔے نوافل، بیٛاکھ گٔے سُنت، تہٕ بیٛاکھ گوٚو فرٲیض۔ کٔژ قٕسم چھِ؟ ترٛےٚ۔ نوافل، سُنت تہٕ فرٲیض۔ فرمو رحمتٕکۍ پیغمبر محمد رسول اللہ۔ آز چھُ تِمن پیٖرن، آز چھُ تِمن مولوین، آز چھُ تِمن دستارٮ۪ن، آز چھُ تسبیح پھِرن والٮ۪ن، آز چھُ پانس مفتی ونن والٮ۪ن جواب۔ یِمو کوٹھۍ رٔٹۍ تہٕ گرِ پٔرٕکھ نٮ۪ماز، مسجد کٔر غٲب۔ یِم حٲفظ بنے، مسجد آے نہٕ۔ عالم بنے، مسجد آے نہٕ۔ لُکن پھۄکھ دِوان وٲلۍ، یِم کیٛاہ دِن پھۄکھ؟ یُس بے نمٲزۍ آسہِ، سُہ کیٛاہ پھۄکھ دِیہِ؟ یُس بے نمٲزۍ آسہِ، سُہ کیٛاہ کرِ کٲنٛسہِ اَتھٕ رُت؟ جسے خود کے لیے کچھ نہیں ہے، سُہ کیٛاہ کرِ بیٚیِس اَتھٕ رُت؟ ان کے لیے جواب ہے۔ فرمو رسول اللہ، فرموک، لا تجعلوا بیوتکم من صلاتکم ولا تتخذوها قبورا۔ میانیو یارو، نمازِ ہُنٛد کینٛہہ حصہٕ ٲسۍزیو گرِ پران، پننٮ۪ن گرن ٲسۍزیو نہٕ بناوان قبرستان۔ ٹھیکہٕ دارا بوز یا۔ بوزو، دانہِ سارنس پٮ۪ٹھ چھُے نہٕ ژےٚ ڈسک پرابلم۔ ٹھیکہٕ دارا، دینہٕ کہِ ٹھیکہٕ دارا، مُنڈ سارنس پٮ۪ٹھ چھُے نہٕ ژےٚ ڈسک دود۔ ٹھیکہٕ دارا، مٲنٛزِ رٲژ پٮ۪ٹھ گٮ۪ونس، مٲنٛزِ رٲژ پٮ۪ٹھ وُنیُندُر کرنس چھُے نہٕ ژےٚ کانٛہہ دود۔ بس دود چھُ تمہِ ساتہٕ ییٚلہِ مُؤذِن چھُ اذان دِوان۔ بوز۔ فرماوان رحمتُک پیغمبر صلی اللہ علیہ وسلم، پننٮ۪ن گرن مہ بنٲیِو قبرستان، کینٛہہ حصہٕ ٲسۍزیو نمازِ ہُنٛد پران۔ کتہِ؟ گرن۔ وۄنۍ اگر مفتیَس ونو تہٕ نیٚبرٕ کنہِ وۄنۍ جوان اتس، یہِ چھُ ووٚنمُت دیوبند مفتی۔ یہِ ووٚن اہل حدیث، یہِ ونہِ أمۍ پنٕنۍ راے۔ امام آے۔ أسۍ پرٛژھو رسول کریم صلی اللہ۔ اَتہِ پٮ۪ٹھ چھا کانٛہہ مفتی؟ اَتہِ پٮ۪ٹھ چھا کانٛہہ ڈگری؟ ییٚلہِ نہٕ اَتہِ تہِ مانہِ جوان، تہٕ سُہ کیٛاہ وَنہِ پنٛنِس پانَس؟ یہِ چھُ فرماو رسول کریم۔ کھوٗلِو صحیح مسلم و بخاری۔ راوی حدیث چھُ زید بن ثابت۔ فرموو، فعلیکم بالصلاۃ فی بیوتکم۔ نمازِ ہُنٛد کینٛہہ حصہٕ پٔرِو گرن اندر۔ فإن افضل الصلاۃ المرء۔ یہِ چھُ بہتر نماز یۄس کتہِ یی پرنہٕ؟ مگر کۄس؟ الا المکتوبہ، مگر فرض نماز بغٲر۔ فرض نماز بغٲر یۄس نماز نوافل، تہجد، سنت یی گرِ پرنہٕ، یہِ چھُ بہتر۔ فرض نماز نہٕ، اس کے لیے مسجد کو آنا ہے، اس کے لیے وضو کر کے مسجد کے لیے سفر کرنا ہے۔ گرِ پرِ تنبن منٛز رہبانیت کرِ اختیار، مےٚ رٔٹوٕ، مےٚ چھِ دلیٖل، مےٚ چھُ ہُہ۔ تُف تنہِ زندگی یُس نہٕ نماز پرِ باجماعت مسجد۔ کس لیے بنائے ہیں؟ کس لیے ڈیرے لگائے ہیں؟ کس لیے رجت بچھائے ہیں؟ کس لیے؟ فرماوان رحمت پیغمبر صلی اللہ علیہ وسلم، عبداللہ ابن مسعود کرن بیان، دپان مےٚ کوٚر سوال حضرت رسول کریم صلی اللہ علیہ وسلم، ای عمل افضل؟ اے میانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ ونکھ نا افضل عمل کۄس چھِ عند اللہ؟ فرمووُس، الصلاۃ لوقتها۔ افضل نماز، افضل عمل، افضل عبادت، یۄس نماز پرنہٕ یی وقتس پٮ۪ٹھ۔ بورڈ چھُ شوٗبان۔ بورڈ بناونہِ گژھان مسجد ہٕنٛدۍ منتظم، اتہِ کیٛاہ ونان یِمن؟ دپان چھِ، ہے، اکھ چیٖز لیکھزِ، یہِ آیت لیکھزِ ییٚتھیو حروٗفو۔ کۄس؟ ان الصلاۃ کانت علی المؤمنین کتابا موقوتا۔ ہتا منتظما، ہتا بورڈ بناون والیو ووٚنُتھ مبارک، مگر ژٕ کتہِ ہو فجرن، ژٕ کتہِ ہو عشاء، ژٕ کتہِ ہو ظہرس، ژٕ کتہِ ہو مغربس، ژٕ کتہِ ہو صبحس، ژٕ کتہِ ہو آسان غفلت چہِ نندرِ اندر؟ فرماوان چھُ رحمتُک پیغمبر صلی اللہ علیہ وسلم، افضل عمل، افضل نماز چھے سۄ نماز، یتھ نماز پرنہٕ یی پننِس وقتس پٮ۪ٹھ۔ اسہِ چھُ علاقس اندر نفر اکھ نماز حظ پران، البتہ چھُ تٔمۍ چھُنہ ییٚتہِ ووٚتھ نہ سٲری أتھۍ منٛز۔ ییٚمِس نہٕ سورہ فاتحہ یاد، سُہ تہِ لاگان لُکن پھٲرٕے۔ ییٚمِس نہٕ سورہ فاتحہ یاد، سُہ تہِ لاگان تصرُف کڑُن۔ یِمن پانس تصرُف گوٚمُت، یِم کیٛاہ لُکن کرِ؟ ظہرس نماز، عصرس نماز، مغربس نماز، عشاء تہٕ فجر چھُنہٕ مسجد منٛز پران۔ مےٚ ووٚنُس، ہے یارا، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، رٲتۍ راتس چھُس ہُشار آسان۔ دوٚپُن، رٲتۍ راتس۔ مگر مےٚ چھُم نہٕ پنٕنۍ ببن دیُتمُت اجازت۔ اے لگہٕ ہا قرآن مجیدس۔ قرآن مجید کیٛاہ ونان؟ دپان، الذین ضل سعیہم فی الحیاۃ الدنیا وہم یحسبون انہم یحسنون صنعا۔ یہی وہ لوگ ہیں جن کی نماز رائیگاں ہے، یہی وہ لوگ ہیں جن کا تہجد رائیگاں ہے، یہی وہ لوگ ہیں جن کے نوافل رائیگاں ہے، یِم نہٕ مسجد اندر فرٲیض پران۔ فجرن مسجد یہِ دپہِ، بہٕ چھُس دعویدار اُمتی۔ پرٛژھِو، پرٛژھِو بزرگانِ دین۔ کیٛاہ ووٚن؟ دوٚپُکھ، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، وقتٕچ نماز چھے تختس رندو، بے وقت وقتٕچ نماز چھے بندگی، مگر بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ فرماوان رحمتُک پیغمبر محمد رسول اللہ۔ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، یہِ کۄس جوٲنی گٔے؟ یہِ کۄس جوٲنی گٔے؟ یہِ کۄس عمر گٔے؟ یہِ کۄس زندگی گٔے؟ یَتھ زندگی منٛز نہٕ یاد یی کرنہٕ حضرت رحمان پروردگار۔ یہِ کۄس جوٲنی گٔے؟ یہِ توٚپ یہِ چھِ جوٲنی۔ یۄس جوان نہٕ کنن اندر آواز بوٗزِتھ مسجد خٲطرٕ سکر کرِ۔ فرماوان رحمتُک پیغمبر، صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، صلاة الجماعة افضل من صلاة احدکم وحدہ ب25 جزءا۔ جماعتس سۭتۍ نماز پٔر، بیٛاکھ پوٚر اکیلا۔ أکِس رِوایتَس اندر آمُت 25 درجہٕ بہتر، بیٚیِس رِوایتَس اندر آمُت، أکِس رِوایتَس اندر آمُت 27 درجہٕ بہتر چھُ کٔمۍ سٕنٛز نماز؟ جو مسجد کے لیے آیا، یُس مسجد آو۔ محمد رسول اللہ صلی اللہ علیہ وسلم کرن بیان۔ نِیِو یِمن، تِمن پیغام، یِم رٲتۍ راتس ہُشار روزان۔ پتہٕ وَنہِ یہِ گٔے بدل نماز، یہِ گٔے مٔتۍ نماز۔ مٔتۍ نماز چھَنہٕ پٔرمٕژ رسوٗلِ کریٖمن، پٔرمٕژ چھکھا؟ تِمو ووٚن ٲخری لمحاتن اندر بلالس، دوٚپُس، بلالو، اذان گٔے، مگر مےٚ نہ چھُم دِلہِ مُبارک ڈنجہِ توٚتام۔ بلالو رضی اللہ تعالیٰ، تلہٕ زٕ نفر ییٖتو، سہار دیٖتو رحمت کِس پیغمبرس، رحمتُک پیغمبر پرِ ہے مسجدِ منٛز نماز۔ گۄپھِ گۄپھِ کرن ولی چھِنہٕ بنان، مسجدِ اندر چھِ ولی خدا بنان۔ یاد تھووا؟ مسجدِ اندر چھِ ولی خدا بنان۔ وٕچھ ولی خدا کٕم چھِ بنان۔ امام عامر بن عبداللہ بن زبیر گوٚو شدید بیمار، قریب المرگ چھُ۔ اما مغربٕچ اذان گٔے، اللہ اکبر۔ مؤذنن دِژ کرٛٮ۪کھ، دوٚپُن، حی علی الصلاۃ۔ یہِ لوٚگ وَننہِ پنٛنِس عیالَس، دوٚپُن، ہے یارا، ہے، بہٕ گژھٕ مسجد۔ تہٕ یارا، ژےٚ نَے زنٛگن رفتار چھُے، ژٕ چھُکھ ملک الموتَس دوٚیمٮ۪ن الفاظن اندر ٲسَس منٛز، کوٚت گژھکھ مسجد؟ دوٚپُن، نہ، نہ، رۄب پرٛژھم، چانٮ۪ن کنن اوس وُنہِ قوت موجود، ژےٚ بوٗزُتھ مسجدِ ہٕنٛز اذان۔ ہو مےٚ نِیو مسجد، مےٚ نہ یِیہِ قرار، یوٚتام نہٕ بہٕ مغربٕچ نماز پرٕ باجماعت۔ دپان مسجدِ اندر گوٚو نماز پران، نماز پران پران، ٲخری سجدٕ چھُ امامس تہٕ انا للہ و انا الیہ راجعون۔ تُف تہنٛزِ زندگی، یُس شراب بوتل ہٮ۪تھ مرِ، تُف تہنٛزِ زندگی، یُس گۄلٕر ہٮ۪تھ مَرِ، تیُتھ تَزِ زندگی، یُس ٲفیٖن ہٮ۪تھ مَرِ، تیُتھ تَزِ زندگی، یُس بے حیٲیی اندر مَرِ۔ حالت کٔشیٖرِ ہٕنٛز۔ مےٚ اوس راتھ اوس اکھ ڈاکٹر ونان پروگرامس اندر، دپان اوس، تیٖژ چھِ ڈرگس اندر مبتلا گٔمٕتۍ نوجوان کورِ ہٮ۪تھ۔ پتہٕ ووٚنُن اکھ واقعہ، مےٚ چھُ وُنہِ وۄتھان تھر واللہ۔ تُہۍ چھِو پَے کیٛاہ ووٚنُن؟ دوٚپُن، خاتوٗن اکھ چھِ شادی شُدہ، زٕ بچہِ چھِس۔ کٔژ بچہِ؟ زٕ بچہِ۔ سۄ چھِ گٔمٕژ انجیکشن پانس کرنٕچ عٲدی۔ وۄنۍ یِم بچہِ، تِم چھِ چٮ۪وان دۄد، تِمن چھُ تمیُک اثر توٚرمُت۔ ییٚلہِ نہٕ یہِ موج انجیکشن چھِ کران، دپان یِم بچہِ چھِ نم دِوان پننِس بٕتھِس۔ یِم بچہِ چھِ ٹچان۔ اور امہِ پتہٕ دوٚپُن، تِمن بچن چھِنہٕ وۄنۍ دند تہِ روٗدمٕتۍ۔ کہاں سو رہے ہو؟ تیُتھ تَزِ زندگی۔ زندگی گٔے سۄ زندگی، یۄس زندگی نیرِ۔ سبحان ربی۔ زندگی گٔے سۄ زندگی، یۄس زندگی نیرِ اللہ اکبر کٔرِتھ۔ ذکرِ اندر، فکرِ اندر، نمازِ اندر، سجدس اندر، تلاوتس اندر۔ فرماو رسول کریم۔ أسۍ کیٛاہ پَرو؟ شب قدر شب، ؤنِو درا، چایا۔ أسۍ گٔے چایہِ شب۔ أسۍ گٔے کۄکَر شب۔ أسۍ گٔے پھیٖرِن شب۔ أسۍ گٔے حلوٕ شب۔ چشمہ شب کرو۔ شبُک ثواب چھُ زینُن گوٚوُس۔ فرماوان رحمتُک پیغمبر، من صلى العشاء في جماعة فكأنما قام نصف الليل۔ ییٚمۍ صاحبن عیشٕچ نماز جماعتس سۭتۍ پٔر، نصف رٲژ ہُنٛد شبُک ثواب، قیامُک ثواب چھُس لیکھان پروردگار۔ بس کوٚر نہٕ رسول کریٖمن۔ وۄنۍ روٗد نا نصف، روٗد نا نصف آو۔ وۄنۍ کیٛاہ کرو نصف؟ وٕچھ فرموو رسول۔ ومن صلى الصبح في جماعة فكأنما صلى الليل كله۔ ییٚمہِ پتہٕ فجر پوٚر باجماعت، سٲرسٕے رٲژ ہٕنٛدِس قیامُک ثواب چھُس لیکھان پروردگار۔ یُتُے یوت۔ فرموو رسول کریم، فرموو، من صلى لله 40 يوما في جماعة يدرك التكبيرة الأولى۔ ییٚمۍ 40 دۄہن تکبیر اولیٰ سۭتۍ نماز گوٚو ادا کران۔ پتہٕ فرماو رسول کریم، فرماو، كتب له براءتان۔ أمِس چھُ زٕ دلیل دِوان پروردگار۔ زٕ خوشی ؤنِوس، زٕ دلیل ؤنِوس، زٕ نجات ؤنِوس۔ دۄیہِ قٕسمُک نجات چھُس دِوان۔ گۄڈٕنیُک نجات، براءة من النار، از نارِ جہنم چھُس آزاد کران پروردگار۔ کٔرتن یتھ جماعتس پتہٕ۔ مگر ہنٛگتہٕ منٛگے چھُنہٕ اللہ تعالیٰ اتھ کرنہٕ سۭتۍ نارِ جہنم نِش آزاد کران۔ نماز پرنہٕ سۭتۍ، تکبیر اولیٰ رٹنہٕ سۭتۍ، نماز پرنہٕ سۭتۍ چھُ نارِ جہنم نِش آزاد کران۔ باجماعت نماز پرنہٕ سۭتۍ۔ کُنہِ نماز تہٕ باجماعت نماز پرنہٕ۔ فرماو رسول کریم، بیٚیہِ کیٛاہ چھُس نجات دِوان؟ براءة من النفاق، بیٚیہِ چھُس نفاق نِش دِوان نجات۔ ہلا دینے والا قول سنیے عبداللہ بن مسعود سُنٛد رضی اللہ تعالیٰ۔ دپان دورِ نبیَس اندر، سٲنِس دورس اندر، ییٚلہِ کانٛہہ جماعت نِش اوس غٲر حٲضِر روزان، ییٚلہِ کانٛہہ جماعت نِش اوس روزان، فرماوان عبداللہ بن مسعود، أسۍ ٲسۍ دپان أمِس چھِ نفاقن کٔرمٕژ جاے۔ یہِ سپدیومُت ختم۔ یُس نہٕ جماعت خٲطرٕ اوس یِوان نماز۔ وۄنۍ بوٗزِو رسول کریٖمن کٔر تایید اتھ قولس۔ فرماوان محمد رسول، صحیح بخاری، ليس صلاة أثقل على المنافقين من الفجر والعشاء ولو يعلمون ما فيها لأتوهما ولو حبوا۔ فرماوان رحمت پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، دپان منافقس چھنہٕ فجر تہٕ عشاء علاوٕ کانٛہہ نماز گوٚب گژھان۔ تِمن چھُ کلہٕ پھٕٹان کَمیُک؟ عشاء، وٕنکٮ۪س کھٔژ نیٚنٛدٕر، اور کُس گژھِ؟ أسۍ ما وَنو کٲنٛسہِ مُنافِق؟ یہِ چھُنہٕ اَسہِ اِجازت دیُتمُت اِسلامن۔ مگر حدیثس مُطابِق چھِ پننہِ زندگی چیک۔ أسۍ ما دِمو فتویٰ؟ وۄنۍ کٔرِو تُہۍ چیک۔ مُنافِقس چھِ زٕ نٮ۪ماز گوٚب گژھان۔ نمبر 1، عیشٕچ نٮ۪ماز۔ نمبر 2، فجرٕچ نٮ۪ماز۔ نیند چھوڑنی ہے، بسترا چھوڑنا ہے۔ اندھیری رات میں سنسان وادیوں سے، سنسان راستوں سے گزر کر مسجد میں آنا ہے۔ یہ ایمان کی علامت ہے۔ یہِ چھُ ایمان۔ اَمہِ خٲطرٕ چھُ ایمان کران بیدار۔ اَمہِ خٲطرٕ چھُ ایمان کران بیدار۔ فرماو رسول کریم صلی اللہ علیہ وسلم، اگر یِمن منافقن پتہ لگہِ اَمیُک کوٗتاہ چھُ ثواب۔ کمیُک؟ کمیُک ہے؟ نمازِ عشاء تہٕ نمازِ فجر، دپان بُتھِ کھکھرے یِن مسجد۔ اللہ اکبر کبیرا۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماو۔ اس لیے میانیو عزیزو، میانیو نوجوانو، پنُن پان جوڑِو مسجدن کُن۔ میانیو عزیزو، میانیو جوانو، پنُن تعلقات جوڑِو مسجدن کُن، باجماعت نماز ادا کرنٕکۍ عٲدی بٔنِو۔ گٲڑۍ رُکٲیِو، سایڈس تھٲیِو۔ مرنا نہیں ہے، جانا نہیں ہے۔ دیکھیے کتنے سفر رہے، دیکھیے کتنے بچھڑ رہے۔ مگر فرمووُے رحمتٕکۍ پیغمبر صلی اللہ علیہ وسلم، فرمووُکھ، مےٚ ووٚن پروردگارن، یُس نمازِ پتہٕ بیٚیِس نمازِ تام مسجدِ منٛز کٔرتن یا گرِ انتظار گوٚو کران، شام پوٚرُن تہٕ عشاء کر واتہِ، عصر پوٚرُن تہٕ مغرب کر واتہِ، میانہِ محبوب، تس چھُے مغفرت کران پروردگار۔ اللہ اکبر کبیرا۔ یُتُے یوت نہٕ کینٛہہ، آگے سُن۔ اے میانہِ محبوب، والماشي على الأقدام إلى الجماعة، تٔمِس تہِ چھُسے بہٕ مغفرتُک پروانہٕ لیکھان، ییٚمۍ پنٕنۍ قدم پکنٲے مسجدِ کُن، یا رسول اللہ۔ یہِ چھُ حدیث قدسی۔ پرن وول اللہ تعالیٰ، بوزن وول محمد رسول۔ یُتُے یوت نہٕ میانہِ محبوب بوز۔ وإبلاغ الوضوء في المكاره۔ ناگوار ٲسٕس، کٲہِلی ٲسٕس، آوریر اوسُس، مگر یہِ ترٛووُن، یہِ ناگوٲری ترٛٲوٕن تہٕ وضوٗ کوٚرُن۔ مسجدِ کُن دَوُن لوگُن، مسجدِ کُن پکُن لوگُن۔ أمِس تہِ چھُ گۄنہن مغفرت کران پروردگار۔ آگے سُنیے۔ بوز وۄنۍ بشارت یا رسول اللہ، فمن ذلك، یُس مسجدِ منٛز روٗد، انتظار روٗد نمازن کران، وضوٗ روٗد کران، اے میانہِ محبوب بوز، عاش بخير ومات بخير، أمۍ سٕنٛز زندگی بنایی پُرسکوٗن پروردگار۔ زیٖن زیٖن گژھِ نہٕ راے، دِل گژھِ نہٕ بے قرار۔ برکتٕکۍ دروازٕ چھُ کھولان باجماعت نماز ادا کرن والٮ۪ن پروردگار۔ شیطان سٕنٛدِ شرٕ نِش چھُ محفوٗظ تھاوان باجماعت نماز ادا کرن والٮ۪ن مُسلمانن۔ یُتُے یوت نہٕ میانہِ محبوب، ییٚلہِ یہِ نیرِ ییٚمہِ دُنیا، ییٚلہِ یہِ صاحب نیرِ، کُس؟ باجماعت نماز۔ أمۍ سُنٛد موت آسہِ خٲرُک موت، أمۍ سُنٛد موت آسہِ رُژرُک موت، یا رسول اللہ۔ اَمہِ پتہٕ بوز میانہِ محبوب صلی اللہ، وكان خطيئته كيوم ولدته أمه۔ اے میانہِ محبوب، یُس باجماعت نماز پرن وول، أتھۍ پٮ۪ٹھ گوٚو انتقال کران، نیران گوٚو ییٚمہِ دُنیا، جوان کوٗر موج بیٚنہِ، جماعتس سۭتۍ نماز پرن وول، أمِس چھُ گۄنہو نِش پاک کران رۄب تِتھے پٲٹھۍ، یِتھ پٲٹھۍ زن تہِ چھُ اَمے ساتہٕ آسان ماجہِ زومُت، یا رسول اللہ۔ ژےٚ چھُے نہٕ یادٕے حساب ما چھُم، ژےٚ چھُے نہٕ بیہنٕے عذاب ما چھُم، ژےٚ چھے نہٕ فِکرٕے جواب ما چھُم، مےٚ وَن تہٕ۔ کیٛاہ دٔلیٖل؟ زکوٰۃ حج چھُے ژےٚ بار باسان، نماز پرنی چھے ژےٚ کار باسان، حدیث زانُن بیکار باسان۔ مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ ژےٚ لوگُتھ چرسس سۭتۍ، ژےٚ لوگُتھ سگریٹن سۭتۍ، ژےٚ لوگُتھ یہِ حظ یہِ ٲفیٖنس سۭتۍ، ژےٚ لوگُتھ مختلف چیٖزن سۭتۍ دوستان۔ ژےٚ ما توٚگُے دوست پرٛزناوُن؟ دوست چھُ فجرٕچ نٮ۪ماز، دوست چھُ عشاءٕچ نٮ۪ماز۔ کی ونن وول دپان چھُے توٚگُے نہٕ زانُن دوست دُشمن، لوٚگُکھ ژٕ رتہٕ چھپی رٮ۪واج رسمن۔ توٚگُے نہٕ ژارُن دوست دُشمن، لوٚگُکھ ژٕ رتہٕ چھپی رٮ۪واج رسمن۔ ژےٚ زندگی ہُنٛد نظام بدلے، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ ژٕ گوٚکھ بوٚڑ کَمہِ سۭتۍ؟ زٕ ژور ڈگری جٔرِتھ جبیٖنس، ہزار تھوری کھٔنِتھ ژٕ سیٖنس۔ یہِ کۄس ڈاکٹریا گٔے؟ یہِ کۄس انجینئریا گٔے؟ یہِ کُس دولتا گٔے؟ یہِ اَتھ دولتس پتہٕ پتہٕ یاد آسہِ نہٕ حضرت اللہ۔ یہِ کوٗتاہ احسان فراموش، یہِ کوٗتاہ احسان فراموش پننِس معبوٗدِ برحق سُنٛد، یُس نہٕ ییٖژ آمدنی ٲسِتھ تہِ پتہٕ پرِ نٮ۪ماز، یُس نہٕ رۄبہٕ سُنٛد بنیو شُکر گُزار، سُہ بنیا خاندارنہِ ہُنٛد، سُہ بنیا ماجہِ ہُنٛد، سُہ بنیا بٲے سُنٛد، تٔمِس کتہِ آسہِ دِفاع یُس پننہِ رحمت نِش دُتکور پروردگار۔ زٕ ژور ڈگری جٔرِتھ جبیٖنس، ہزار تھوری کھٔنِتھ ژٕ سیٖنس۔ ژےٚ چھے نہٕ فرصت، سۄ چھے نہٕ دیٖنس، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ یہِ چیٖز کر بیان تاکہِ تۄہہِ روزِ حٮ۪س۔ بلا عذر یُس نٮ۪ماز ترٛایہِ، اس کی نماز نماز۔ یہ لمبا قیام کرے، لمبا سجود کرے، لمبی قرأت کرے نہیں۔ ییٚلہِ نہٕ نبیَن پٔر گرِ، ژٕ کُس خۄجہِ چھُکھ؟ ژٕ کُس خۄجہِ چھُکھ؟ آو اعمیٰ اکھ در خدمت رسول کریم عبداللہ ابن مکتوم۔ دوٚپُن، یا رسول اللہ، اللہ اکبر۔ دوٚپُن، انہ لیس لی قائد یقودنی الی المسجد۔ اے میانہِ محبوب، کٲشرِس اندر ونو، مےٚ چھُم نہٕ تھپھ کرنس کٕہٕنۍ، مےٚ چھُم نہٕ سۭتۍ یِنس کٕہٕنۍ، مےٚ چھُم نہٕ رہبرا کٕہٕنۍ یُس مےٚ مسجد نی ہے، یا رسول اللہ۔ اے میانہِ محبوب، فسأل رسول اللہ ان یرخص لہ، مےٚ چھا رخصت بہٕ پرہا گرِ نماز؟ اللہ اکبر، اللہ اکبر۔ مےٚ چھا رخصت بہٕ پرہا گرِ نماز؟ یہِ کُس چھُ؟ اعمیٰ۔ رِوایتن اندر آمُت أمۍ ووٚن، دوٚپُن، مدیٖنس آس کھۄر کھٔنِتھ، اتہِ آسہٕ کیڑے مکوڑے آسان، اتہِ آسہٕ دٔرِنٛدٕ سرپھ آسہٕ آسان، یِم آسہٕ آسان مختلف چیٖز۔ مےٚ حظ چھُ مُشکِلات واتان، شیٖشہٕ کنہِ چھِم سیٚدان، کھٲنہِ چھِم لگان، کنٮ۪ن سۭتۍ چھُس یِوان ٹھاسنہٕ، بہٕ پرٕ ہا گرِ نٮ۪ماز یا رسول اللہ۔ میانہِ یارٕ، نیر پر گرِ نٮ۪ماز۔ میانہِ یارٕ، پر کتہِ نٮ۪ماز؟ یہِ درٛاو نٮ۪بر۔ یعنی بلا تشبیہ ؤنِو تُہۍ، یہِ ووت دروازس نِش، نبیَن فرمووُس، عبداللہ ابن مکتوم۔ دوٚپُن، کیٛاہ حظ یا رسول اللہ؟ دوٚپنَس، هل تسمع نداء بالصلاة؟ اذان چھیو کنن واتان؟ اگر نہٕ مایکہٕ آسن، کٲشُر مُسلمان دَپہِ ہے، مےٚ بوٗز نہٕ بانٛگ۔ اللہ تعالیٰ ہَس کُن شُکُر، وۄنۍ چھِ گرٕ پتہٕ گرٕ اذان واتان، چھَنا واتان؟ دوٚپُن، بانٛگ چھُکھا بوزان؟ بوزان ہے چھُس یا رسول اللہ۔ دوٚپنَس، قال نعم۔ قال فأجب۔ او میانہِ یارو، عبداللہ ابن مکتوم، اعمیٰ ٲسِتھ تہِ دِیِن اجازت گرِ پرنس نماز رسول اللہ۔ تندرست ٲسِتھ ییٚلہِ ژٕ وۄنۍ گرِ پرکھ، ییٚلہِ ژٕ صحت یاب ٲسِتھ وۄنۍ گرِ پرکھ، یہِ چھُے پانس تام۔ وآخر۔